فرمو جناب محمد عربی صلی اللہ علیہ وسلم، یُس سورہ اخلاص نیت صحیح ٲسِتھ اکہِ لٹہِ تلاوت کرِ، زن کوٚرُن قرآن مقدس منٛز 10 سپارٕ تلاوت۔ یُس سورہ اخلاص اکہِ لٹہِ پرِ، تٔمِس میلہِ ثواب قرآن مقدس کٮ۪ن 10 سپارن یوت۔ توے ییٚلہِ کُنہِ جایہِ چھُنہ گُزران کانٛہہ، اتہِ چھِ أسۍ پران سورہ فاتحہ مع الاخلاص۔ کٔژِ لٹہِ چھِ پران سورہ فاتحہ پتہٕ سورہ اخلاص؟ کیازِ چھِ پران ترٛیٚیہِ لٹہِ؟ مکمل قرآن پاکُک ثواب چھُ۔ ییٚلہِ ژٕ اکہِ لٹہِ پرکھ، 10 سپارن ہُنٛد ثواب۔ ییٚلہِ دۄیہِ لٹہِ پرکھ، 20 سپارن ہُنٛد ثواب۔ ییٚلہِ ترٛیٚیہِ لٹہِ پرکھ، 30 سپارن ہُنٛد۔ کٔژ سپار چھُ قرآن مجید؟ 30 سپار۔ ییٚلہِ ژےٚ ترٛیٚیہِ لٹہِ سورہ اخلاص پوٚرُتھ، ژےٚ میوٗلُے مکمل قرآن مجید پرنُک ثواب۔ وۄنۍ